دوپ میا واجه امیز بینی کرجه پون با هاو کوچه ساز کابس منز کابار میاویسا دود ودن وانگز بیچار شده یاسین وان کاری ها پون تا تم دوپنا اوتر میکوری چارچی مکلیومد کابار وانی ایسا خاندارن ترومد تلو یوری کاروس بکر ها کهت تمیست میا پیرن حتی چشیا پایچ کیا چا کوچمد سہای چیت بیون ترامت گمچس ہا شہر باب ست لڑائی یتس کالس مت باز بیون چک ترامت ہتائی دپن بچار باس شڑس مز بچس شڑس مز رانن تو کھیون تمن سوئی شڑ ترومت نہ دتمت حصت نہ کی ونی آسم دپن نہ مے مسال یت نہ مے کھین چین یت نہ سیون کی نہ تیل یت تمس نہ بچار کہین تمو دتمت تک شیر مے دوپ بہ کیاز کھوچس خابس مز دوپ وائے یزیز احمدسا مین کور کیا کر تمس نہ بچار تگان بتہ رن ہمیشہ اسس مصیبت آس تیتس کالس یت کورس ام نوشن ام شمن امس گو پھان ام تہ چونس تروڑ و گئی آئی بچاری مین کور ام گر بر نیرت مے دوپ سا چھ پنہ جائے بجا دپ ث سات چھ بیون ژھن مز اما لڑائی کت پہ چھ کرم ہتائی مے چھ پائی مے ونیوس دوپن مے چھن کہین کھتا یم کران اخ تم سن خاندار تو بی تم سن مول موج یم آسان کی تو تو مے مے کران یتس کالس کت چھ زیٹھیمس تو تمو چھ یہ بیون ترامت آنہ خبر کیا آسان پتمی شرارت پت ہیون یم بہانہ ونی دوپس مے دوپ ث کر قرار دہ کھنڈ بہ کھسے ژے اور تی والو بہ دوشوے باچ اور تی سمجھاو ہو اس پانے تہ کیا چھو کرن آہن تو دین اس حصے تو تہ واتن تت نت نہ یم کنی لگن ونی یوس بیون نیرنک سہل ون کیا ون تراو کھا سائی ہوت بیون آج چھ ساری بیون دوی می دو مگر ون چھس دپن خبر ونی من چھاون نوشنی شاسس دپن کجا مین کوڑ سا چھ پنی ہشتی ہیر بابا سو خیال تھون اصل پوچھس کت کرن ونس بہ دپن وس جواب دم بہ نوش تو گامس بہ یم مند چھاون ات کریاوم تھکہ تمس کوڑ ہتائی یہ ازکے پیٹھ بیون نیرن آمت یہ کشمیرس من دنیا مز آز برو خبر کتیا وری آمت آن یہ آز رواجی آز خاندر کران تو نیٹو چھنن پنس مالس ماج ژورمی دہ بیون تاب حالا یم مال مال ماجی ژھن اصل کورنیک باسیو تمن تہ کی ژھنک بیون مگر ون گژھ نہ مے بین در بدر امس وار سامان دون یورے یتس کالس تمن لڑن پی تتھ حصس باقی کیا پریشانی آہن یہ گرچ کت اس کیا کانس ونن چھ بی کیا ات مند چھن یہ ہر گرچ کہانی تلو ث کرکھ نہ کام ث کر امس کور مین یڑ یکل بہ وچان بہ ونہس کیا دلیل تو وائے موج چھ شر بوج مگر مے مہ تگان فون چلاون دہس آسا ٹور لٹ فون کران تہ چھوا پتہ روزان یم بینی یاد کر سہ فون بہ ونس کیا دلیل مے ون سا اصل پاٹھ ہتائی ونائے ون زل زیادہ کی بوستھ تم سی ہپر ہاٹ کمزورے ونے کرزیس آکہ دلاس مداری ہچ دزیس نتائی گچی سا ہاٹ پھیل آن چیشے تم سز پائی ساز گوڈنکے پیٹھ کھوچ بڑ دلزیس کینشن پرواے ما ہے ژ ٹینشن روٹنے ٹینشن تہ گو سی پت کی پت کیا کرو اچ کنی بینی ہتائی وائے مسرت کوڑ خبر سائی چھ اوا یہے چھ ہوچمس بیچار دپنی مسرت کوڑ ہتائی مگر کہنا با کہنا بچ اگر چھ واریو بیون تراوک آنی ماج کرزی ہا فون بیم ہائی اور اصل پاٹھ کرناو ہاو حصہ دپن ہے چھے نا کہین حصہ ترومت نہیں مے ون زا توت کرزا فون لرت چھ وچ کمزور کیا چھ گمت شوس کیا چھ گمت ون چھ سوئی فراق یزار لاگت تی چھک پنہ ماجہ ہند پن کانڈ ژہ کت لاگک زان نو فراق یزار ٹھیک چھکے لگے بی ٹھیک کس سیود ژن زن کتھ کران نائ ممی بچس ٹھیک تس نا چھ کت کہین یم چیز آمتی و دنیا مز آہن ات کیا کرو ون گو ٹھیک میان مزاج پائی مے دوپ نب ما یتی تو مگر اتھے گو زیچر پان ہے تم کھان اش آرام سان مگر مے اونک سختی پہ دوپ مے کیا ونان ٹینشن گا پنن ہپر پریشر تہ
وۄنۍ کیاہ وَنے بہٕ، گژھِ ما ٹھیٖک؟ وۄنۍ ییٚلہِ مےٚ باسیٚو نہ یَتھ گوٚو سٲری پیٚٹھی تہٕ اَوَے ووٚنُم پَتہٕ بٲجانَس، نَتہٕ نَے وَنہاسٕے نہٕ بہٕ۔ اَوَے لَگے ؤنِتھ تہٕ یہِ کَتہِ اوسُے مےٚ یہِ نیٚچوٗ تیٖتِس کالَس وَنان؟ بہٕ ہے کھوٗژٕس خابَس منٛز، وۄنۍ باسیٚو بہٕ زارِتھ، أمِس تہِ لٔج پاے تہٕ مےٚ دوٚپُن بہٕ کھوٗژٕس، خبر یَسانٕے چھےٚ۔ پَتہٕ دوٚپُن یہِ ترٛاوُکھ مَسرَت جان بیٚون۔ وَلَے وَلَے گٔے سَہلٕے چھُنہ، زَنَے چھَکھ ژٔے ہوٚت بیٚون، یہِ چھُ پرٛٮ۪تھ گَرَس منٛز، مگر وۄنۍ گوٚژھُے نہ تَگُن کوٗنہٕ گَر کَرُن، ژےٚ مہ چھُے آے لٔج شیرت چھٔپۍ، آمے چھَس پریشان ہِش۔ وۄنۍ کیٛاہ چھَکھ وٕنکٮ۪ن کَران؟ کیٚنٛہہ کھیوٚوا کِنہٕ پھاکَے چھُو؟ تۄہہِ مےٚ وَنہِ بہٕ دِمَے ژےٚ کرٛیٚہن ماز پٮ۪نہٕ لٔج شیر رَتہٕ چھٔپۍ، گَرٕ کَرُن نہ چھُنہٕ سَہل، ژٕ وَنہِ مےٚ۔ وَلَے ژٕ لَگے اَنہِ ژٕ پَنُن ڈوٚنٛگہٕ ڈیر، اَنہِ پَلو زَچہِ ژٕ یوٗرۍ، یِمن ہے دِمہٕ بہٕ میٚژِ نوٗن، وَل ژٕ یوٗرۍ، ما ہےٚ ژٕ ٹینٕس، اَن ژٕ سورُے یہِ ژےٚ سامان چھُے تہٕ وَلہٕ، ترٛاوُن ژٕ خانٛدار تہِ أتی تہٕ یِم ہاش شہر باب تہِ أتی، یِم دۄدٕ ڈیمٕتۍ پَکھ ژٕ وَلہٕ، یِمن تار بہٕ پَتہٕ فِکرِ۔ بہٕ ہے چھُس ہے ژےٚ گامَس برابر، ژےٚ نہ حظ چھُے بیٚیہِ کٲنٛسہِ وَنُن، مےٚ ہے تَتہِ پانَے، ژٕ روزِ خۄش تہٕ خۄشحال، لٔج شے ژےٚ بہٕ ؤنِتھ اَتھ ہوٚکھمٕتِس پانَس۔ تُل سا لوٚگچھَس، وۄنۍ اَنیا ٹھوٗل کِنہٕ رِستہٕ اَنے ہوٹلہٕ پٮ۪ٹھ؟ ٹھوٗل کَتٮ۪ن لٔج ژےٚ بَلاے، تٔمِس تہِ یٔڈ دۄد کَرے، تُل بہٕ ہاے نَے تیٚلہِ کۄکَر بوٚد، نَے ژےٚ ییٚتٮ۪ن پَنُن گَرٕ چھُے، زَنَے نَے چھُے ژےٚ مالنہِ، خۄداے کٔرۍ رحم کٕہٕنۍ تہٕ ژےٚ چھے پریشٲنی، وَلَے ژٕ ژےٚ پَنُن گَرٕ چھُ ییٚتٮ۪ن۔